پانٛژھ ستھ مَل بَنایہِ اَسہِ یِمَن۔ باقٕے چھِ ترٛپالسٕے پٮ۪ٹھ وٕنہِ۔ تُہۍ وٕچھِو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ I hope میری یوٹیوب فیملی سب ٹھیک ہوں گے اور اچھے سے ہوں گے۔ میں آپ لوگوں کو دکھاؤں گی، مما باہر تھوڑی سی دھوپ نکلی ہے، مما باہر دھوپ میں مرچی کو مالا بنا رہی ہے، وہ بھی میں آپ لوگوں کو دکھاؤں گی۔ مما تو دھوپ میں ہی بیٹھی ہے، آپ لوگوں کو بھی میں دکھاؤں گی وہ کیا کر رہی ہے۔ یِم کَتہِ ہۄکھَن وۄنۍ مَرژٕوانٛگَن؟ یِم گٔے وۄنۍ مال کٔرِتھ تھاو، یِم ہۄکھَن پانَے۔ ہُم ترٛاوو ہُم مَرژٕوانٛگَن تاپَس؟ آ، سَمیمٕتۍ۔ ہُم چھِ تھوڑا اَڑٕ گٔمٕتۍ۔ یِم ما چھِ تھوڑا ہوٚکھۍ، چھِنہ؟ یِم ما ہۄکھَن وٕنۍ؟ ہُم ہۄکھَن نہٕ کینٛہہ، ہُم چھِ زیادٕ أدٕرۍ۔ مال اَکھ کٔر تۄہہِ؟ ژےٚ چھِ اَکھ مال کٔرمٕژ؟ تھاے ژٕ اُکنُے یَتھ ترٛپالَس پٮ۪ٹھ مَرژٕوانٛگَن تاپَس یِم۔ وۄنۍ حظ چھِ تاپھ، یِم ہۄکھَن یِمَن زٕ۔ پَتہٕ روزَن ٹھیلَس منٛز تہٕ ہۄکھَن تٔتھۍ منٛز پَتہٕ۔ وۄنۍ چھُنہٕ تیوٗتاہ شُہہ کینٛہہ۔ تھٲیِو یِمَن ترٛیٚیِمے مےٚ تاپَس وۄنۍ، لَگٮ۪کھ تاپھ۔ ہُمَن کَرو مَل۔ یَتھ چھِ أڑۍ خراب، یِم چھِ آسان کَڑان نٮ۪بَر۔ آ، یہِ چھُنہ خراب نٮ۪بَر۔ یہِ تھاوٕ بہٕ تام ہۄتَتھ کِلِس ما؟ تھاوٕ کِلِس۔ تاپھ واتٮ۪س وٕنۍ۔ بسم اللہ، گژھِ پانَے خۄشِک ییٚتی تام وۄنۍ۔ کَرِ شُکُر، ژٕ کَتہِ کَرِ زیادَس؟ بَر صاف صاف، یِم خراب چھِ، تِم شیرو ترٛٲیِتھ۔ کَڑُن نٮ۪بَر۔ خراب چھِنہ ییٚتہِ یَتھ ژٲرۍ گژھان۔ یہِ چھُ چھوٚت۔ پَن چھا ڈبل کوٚرمُت کِنہٕ اوٚگُن؟ ڈبل۔ ڈبل نا؟ مٔمی بَنایہِ ییٖتِس کالَس مال، ییٖتِس کالَس بَناوٕ بہٕ دانہِ وَل چٹنی۔ مما باہر کام کر رہی ہے، تب تک میں دانہِ وَل چٹنی بناؤں گی۔ اس میں میں نے ڈال دیا دھنی اور اخروٹ، دونوں کو مکس میں نے کیا اچھی طرح۔ اب اس میں دہی ڈالوں گی اور تھوڑا سا نمک ڈال کے دانہِ وَل چٹنی تیار ہو جائے گی۔ اس کے بعد ہم کھانا کھائیں گے۔ دانہِ وَل چٹنی تو تیار ہو چکی ہے۔ اب میں باہر جاؤں گی، کچھ اور کام ہے باہر، وہ نپٹا کے پھر کھانا کھائیں گے۔ دَپان راڈ تھاوو تام تاپَس یہِ نٔرمی۔ اَتھ کَرو تَیہِ تھاوو ٹھیلَس منٛز، وۄنۍ کَتہِ لَگہِ؟ یہِ چھِ لَگان وارِ منٛز۔ بیٛاکھ مال کَر تھاے؟ دِیِو۔ گٔے زٕ مال۔ 8-10 مال گژھن زَرِ۔ یہِ تھاوو فی الحال بیٚکہِ سایڈٕ ییٚتٮ۪تھ۔ ییٚمۍ کَتٮ۪تھ دیُت یہِ پھٮ۪رَن تہٕ یہِ کانٛگٕر دٔرِتھ؟ یَتھ کۭژاہ یہِ درٛامٕتۍ نَیہِ پوش، مما؟ یَتھ حظ چھَنہٕ کانٛہہ یہِ درٛامُت، مگر یَتھ چھِ درٛامُت اَکھ۔ یَتھ چھِ درٛامُت اَکھ۔ مےٚ ہَتا بیٛاکھ پانَس چھی۔ یُس یہِ أنٛدرٕ۔ یہِ چھُ تھوڑا موٚٹ، اَنُن لَگہِ یِہوٚے۔ تھاو أتی، کَرُس۔ یہِ راڈ ٲس تھٲومٕژ اَسہِ تاپَس، یہِ نرمے تھوڑا بہت، اَتھ بَنہِ اَصٕل پٲٹھۍ گَٹھ۔ تھاووس گنٛڈ کٔرِتھ، تھاووس سٹور روٗمَس منٛز۔ اِنشاء اللہ لَگہِ برٛونٛہہ کُنَس بیٚیہِ وارِ منٛز۔ یہِ چھِ وارِ منٛزٕچ راڈ، اَمہِ سۭتۍ چھِ أسۍ وارِ منٛز سَگ ترٛاوان موٹر سۭتۍ۔ وۄنۍ تھاوو بنٛد، کیٛازِ وۄنۍ لَگہِ نہٕ یہِ تام وارِ منٛز کینٛہہ۔ وۄنۍ چھِ وَندٕ یِنہٕ وول، شیٖن روٗد چھُ پٮ۪نہٕ وول، وۄنۍ لَگہِ نہٕ راڈ ضوٚرَتھ کینٛہہ۔ وۄنۍ لَگہِ یہِ بیٚیہِ وارٕ کارٕ وارِ منٛز پنٛنِس ٹایمَس پٮ۪ٹھ، وۄنۍ تھاوو أسۍ یہِ سنٛبھٲلِتھ۔ تُہۍ وٕچھِو راڈ تہِ کِتھ پٲٹھۍ تھٲو اَسہِ سنٛبھٲلِتھ۔ راڈ روز گنٛڈ کٔرِتھ، وۄنۍ لَگہِ وارٕ کارٕ برٛونٛہہ کُنَس بیٚیہِ وارِ منٛز۔ گٔے بنٛد؟ گٔے نہٕ بنٛد، وۄنۍ کَتہِ گژھِ یَلہٕ یہِ؟ تھاو سٹور کمرَس منٛز وۄنۍ۔ پانٛژھ ستھ مال بَنایہِ اَسہِ یِمَن۔ باقٕے چھِ ترٛپالسٕے پٮ۪ٹھ وٕنۍ۔ تُہۍ وٕچھِو، یِم ژَمَن پانَے، ییٚمہِ پٮ۪ٹھ گژھن یِم خۄشِک اَصٕل پٲٹھۍ، ہۄکھَن یِم اَتھ منٛز۔ پَگاہ تُلو أسۍ مارچَس منٛز یا اپریلَس منٛز، تاپھ چھُ آسان تِمَن دۄہَن ترٛاوو مٕژرٲیِتھ یِم مال ترٛپالَس پٮ۪ٹھ، ہۄکھَن یِم، تَمہِ پَتہٕ دَگو أسۍ یِم مَرژٕوانٛگَن۔ آج کی ویڈیو اگر اچھی لگی تو چینل کو لائک، کمنٹ، شیئر اینڈ سبسکرائب کر کے جانا اور بیل آئیکن کو بھی ضرور پریس کرنا۔ چلو اب نیکسٹ ویڈیو میں ملاقات کرتے ایک اچھی ویڈیو کے ساتھ، تب تک کے لیے اللہ حافظ۔